یَتھ چھِ أسۍ مٔنٛزۍ رَنان ماز، مٔنٛزۍ رَنان ژامَن، مٔنٛزۍ رَنان ٹھوٗل حظ۔ اچھا، اچھا۔ آز چھِ أسۍ ٹھوٗلَن ہِنٛز وٲرۍ حظ۔ چلو، ماشاء اللہ، مٔنٛزۍ رَنان کۄکَر۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ چھُ اَتٮ۪ن کھیٛاوان تہٕ چاوان، پانہٕ روزان روزدر، جانہٕ کوتاہ جانہِ جانان رحمت للعالمین۔ معزز سامعیٖن و حضرات، أسۍ چھِ وٕنکٮ۪ن ڈسٹرکٹ پُلوامہ، ڈسٹرکٹ پُلوامہ ہاسپٹلس اندر، ییٚتٮ۪ن چھُ لنگر خانہ۔ اَتھ ٹرسٹس چھُ ناو جے کے انصار المساکین ٹرسٹ، یُس فری چھُ۔ مطلب، کٲنٛسہِ چھُنہٕ ییٚتٮ۪ن سحری، افطار ٹایمہٕ، سحری ہِنٛدِ وقتہٕ کانٛہہ پونٛسہٕ نہٕ اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ۔ تہٕ أتھۍ سلسلس منٛز چھِ ییٚمِکۍ چیئرپرسن اَسہِ یہِ پنٕنۍ بیٚنہِ، تہٕ یِمن سۭتۍ کرو تھوڑا بہت گفتگو۔ السلام علیکم ورحمۃ اللہ۔ وعلیکم السلام ورحمۃ اللہ۔ چلو، ماشاء اللہ، جزاک اللہ، تۄہہِ تہِ پنُن قۭمتی وقت دِنہٕ۔ کوٗتاہ کال گوٚو تۄہہِ ییٚتہِ یہِ لنگر خانہٕ چلان؟ یہِ حظ کوٚر اَسہِ گۄڈٕنِکہِ ماہِ مُبارکہِ پٮ۪ٹھٕ سٹارٹ، کیٛازِ یَتھ ٲس پٔرمِشن وغیرہ، تہٕ اَسہِ اوس کَرنُک اِرادٕ حظ دُہٕلۍ خٲیی منٛزٕے سٹارٹ، لیکِن پَتہٕ گوٚو اَسہِ پٔرمِشنَن تھوڑا لیٹ، پٔرمِشن مِلیو لیٹ، ٹھیٖک۔ تہٕ اَمہِ موٗجوٗب کوٚر اَسہِ پَتہٕ ماہِ مُبارکہٕ پٮ۪ٹھَے سٹارٹ، گۄڈٕنِکہِ ماہِ مُبارکہٕ پٮ۪ٹھ۔ ٹھیٖک۔ کۭتیٛاہ سحری ہِنٛدۍ، افطار ٹایمہٕ کۭتیٛاہ پلیٹ چھِ ییٚتہِ گژھان؟ ییٚتہِ چھِ گژھان حظ، یہِ چھُ تعداد، گۄڈٕنٮ۪تھ اوس کَم کَم، وۄنۍ چھُ گژھان زیادٕ زیادٕ حظ۔ وۄنۍ یوٗتاہ تہِ اورٕ چھِ لگان لوٗکَن پَے، کیٛازِ اللہ تعالیٰ تھٲینو تۄہہِ تہِ سلامت، تُہٕنٛدِ وساطت چھِ یہِ واتان تِمَن لوٗکَن تام، یِمَن نہٕ زَن پَے چھِ آسان کِہیٖنۍ۔ کیٛازِ یِم زَن تُہٕنٛدۍ پیج چھِ، تُہٕنٛدِ چَنلہٕ وساطت چھِ یہِ بیٚیِس تام وَژھان حظ، یہِ گوٚژھ واتُن۔ کہِ بہٕ چھَس وَنان لُکَن، یہِ کٔرِو زیادٕ کھۄتہٕ زیادٕ شِیَر، کیٛازِ لُکَن تام واتہِ، تِمَن گژھِ پَے کہِ ییٚتہِ چھِ یہِ فیسلٹی۔ بے شک۔ مطلب، ہاسپِٹَلَس منٛز سُہ غریٖب ٲسِن یا أمیٖر ٲسِن، ییٚتہِ چھِ آسان سٲری مُصیٖبت زدَے حظ۔ تہٕ اَسہِ چھُ گژھان حظ 150 تہٕ 150 پلیٹ چھِ اَسہِ گژھان حظ سحری پٮ۪ٹھ افطارَس تام۔ افطار پٮ۪ٹھ سحری تام۔ چلو، ماشاء اللہ، جزاک اللہ۔ کُنہِ دۄہ ما ژےٚ زانٛہہ پَرٕ پیوٚمُت؟ نہ حظ، پَرٕ پیوٚو نہٕ، شُکُر اللہ تبارک و تعالیٰ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ پیوٚو نہٕ پَرٕ کینٛہہ۔ وۄنۍ گوٚو، اَکہِ دۄہ گوٚو اَسہِ سحرَن، پَتہٕ پیوٚو اَسہِ اَنُن حظ مٔلۍ۔ تہٕ تَمہِ پَتہٕ، تَمہِ دۄہ گوٚو اَسہِ مُشکِلات واریاہ۔ تَمہِ دۄہ پیوٚو اَسہِ پَتہٕ اَنُن ہوٹلہٕ، ریسٹورنٛٹ منٛز حظ سیُن۔ اچھا، ڈسٹرکٹ پُلوٲمِس، بالخصوص ڈسٹرکٹ پُلووم تہٕ پوٗرٕ کشمیٖرَس کیٛاہ میسیج چھِو تُہۍ یَژھان وَنُن؟ بہٕ چھَس سارنٕے، یِم زَن پَنٕنۍ بٲے چھِ، بیٚنہِ چھِ، موج چھِ، کورِ چھِ، سارنٕے کران اپیٖل پنٛنِس کٲشرِس عوامَس، کیٛازِ سون کشمیٖر چھُ الحمدللہ، یہِ چھُ ہاسپِٹیلِٹی منٛز یِوان ماننہٕ، یہِ چھُ باقیَن چیٖزَن منٛز یِوان ماننہٕ، یہِ چھِ اَکھ ریٚش وٲر۔ تہٕ بہٕ چھَس سارنٕے لوٗکَن اپیٖل کران کہِ، مطلب، تُہُنٛدِ، یُس زَن تُہۍ تعاوُن چھُو، دستہِ تعاوُن چھُو دِوان، یہِ چھُ پَکان تَمی سۭتۍ۔ تہٕ یَتھ سٲنِس اِدارَس یوٚتَتھ تام تُہۍ معاونت کٔرِو، توٚتام ہٮ۪کو نہٕ أسۍ برونٛٹھ پٔکِتھ کِہیٖنۍ۔ کیٛازِ، اس لیے چھَس بہٕ، کیٛازِ اَسہِ گوٚو نہٕ تیوٗتاہ حظ ڈونیشن چھَنہٕ تِتھ کٔنۍ تَمہِ آیہِ گژھان کینٛہہ، ییٚمہِ آیہِ أسۍ، مطلب، وَنان ٲسۍ تہٕ ییٚمہِ آیہِ أسۍ اَصٕل پٲٹھۍ ہٮ۪کو پَکنٲیِتھ۔ أسۍ ہٮ۪کوا وٕچھِتھ یہِ کۄس افطاری چھو تۄہہِ؟ اہن حظ، بِلکُل، یہِ چھُ اَسہِ ییٚکیٛاہ یَپٲرۍ حظ۔ ناظریٖن کرام، یہِ چھِ افطاری ہِنٛدِ خٲطرٕ ٹایم، ییٚتٮ۪ن بَتہٕ باضٲبطہٕ اَصٕل پٲٹھۍ صاف و شِفاف چھُ باضٲبطہٕ۔ تہٕ اللہ تعالیٰ تھٲیِن تۄہہِ تہِ سلامت، یِم یَتھ ویٖڈیو شِیَر کرن۔ تہٕ بہٕ کرٕ گُزٲرِش کہِ سٲری دُرحمی سخنی کرن مدد، کہِ حضور علیہ الصلوۃ والسلامو کُس آسہِ سُہ خۄش نصیٖب، یِہنٛدِ ذٔریعہٕ کٲنٛسہِ أکِس افطاری گژھِ، کوٗتاہ اجر چھُ، کوٗتاہ ثواب چھُ۔ یہِ چھُو تُہۍ مسجدن منٛز مولانا حضراتن نِش بوزان تہِ، اور یہِ چھُ خرچاونُکُے رٮ۪تھ دُرحمی سخنی۔ بہٕ کرٕ گُزٲرِش أمِس پننہِ بیٚنہِ، بہٕ دَپَس، سیُن تہِ کیٛاہ چھُ تۄہہِ افطاری خٲطرٕ؟ کیمرہ مین کَرٕ گُزٲرِش۔ یَتھ چھِ أسۍ مٔنٛزۍ رَنان ماز، مٔنٛزۍ رَنان ژامَن، مٔنٛزۍ رَنان ٹھوٗل حظ۔ اچھا، اچھا۔ آز چھِ أسۍ ٹھوٗلَن ہِنٛز وٲرۍ حظ۔ چلو، ماشاء اللہ، مٔنٛزۍ رَنان کۄکَر۔ جزاک اللہ، جزاک اللہ۔ تہٕ کیٛاہ چھُو، مطلب، ٲخرتَس پٮ۪ٹھ چھُ مےٚ یِہوٚے تُہُنٛدِس، مطلب، یہِ تۄہہِ چھُوا اُمید اِنشاء اللہ رحمان، یہِ چھُوا تۄہہِ أزی یوت ماہِ مُبارکَس منٛزٕے یوت یہِ چلاوُن کہِ یہِ چھُو تۄہہِ عمر بھر کے لیے، مطلب؟ نہ حظ، نہ، اَسہِ چھِ اللہ تعالیٰ سُنٛد، اللہ تعالیٰ گژھِ زِندگی دیُن، کیٛازِ زِندگی تہٕ موت چھِ تٔمۍ سٕنٛدٮ۪ن اَتھَن منٛز، تَتھ ہٮ۪کو نہٕ أسۍ ؤنِتھ کِہیٖنۍ۔ تہٕ اللہ تبارک و تعالیٰ ہَن اگر ہِمت دیُت، مدد دیُت قدمَن، تہٕ اَمہِ پَتہٕ اگر أسۍ لُکھ روٗدۍ سۭتۍ تہٕ اِنشاء اللہ چلاوو أسۍ یہِ اَمہِ پَتہٕ تہِ حظ۔ کیٛازِ یَتھ ہاسپِٹلَس چھِ واریاہ زیادٕ ضروٗرت۔ ییٚتہِ چھِ یِوان واریاہ دوٗرِ پٮ۪ٹھ حظ، یِمَن نہٕ بِچارٮ۪ن چھَنہٕ، کانٛہہ چھُ یِوان ایمرجنسی منٛز، کٲنٛسہِ چھُنہٕ آسان بِچٲرِس یہِ، تہٕ ییٚتہِ چھِ یِوان واریاہ یِم۔ اسی لیے چھَس بہٕ کران سارنٕے، عوام الناسَس چھَس بہٕ گُزٲرِش کران کہِ تُہٕنٛدِ چَنلہِ وساطت یہِ کٔرِو شِیَر زیادٕ کھۄتہٕ زیادٕ، کیٛازِ تِمَن لُکَن تام واتہِ، یِمَن نہٕ وٕنیُک تام پَتہ چھِ کِہیٖنۍ کہِ ییٚتہِ چھُ یہِ ہسا یہِ چلان فری لنگر خانہ۔ تہٕ بیٚیہِ چھِ اَسہِ لُکَن ہِنٛدۍ مدتٕچ چھِ واریاہ زیادٕ ضروٗرت حظ، تعاونٕچ چھِ۔ یوٗتاہ یِم دستہِ تعاوُن دِن، تیوٗتاہ چھِ اَسہِ چھِ واریاہ زیادٕ ضروٗرت حظ ییٚتہِ وٕنکٮ۪ن۔ کیٛازِ ییٚتہِ چھِ دۄہ کھۄتہٕ دۄہ حظ تعداد بَڑان۔ أسۍ چھِ اِفطارَن ہٕنٛز ترٛیش تہِ دِوان، أسۍ چھِ اِفطارَن ہٕنٛز کھٔزٕر تہِ دِوان، اَسہِ نُن چاے تہِ آسان، أسۍ چھِ تھاوان پرٛٮ۪تھ کینٛہہ چیٖز حظ، یِتھ کٔنۍ گَرِ چھُ آسان، یِتھ کٔنۍ چھِ أسۍ تھاوان ییٚتہِ پرٛٮ۪تھ کینٛہہ۔ چلو ناظرین کرام، افطارن اندر انشاءاللہ بہٕ ہاوو تۄہہِ، اگر اللہ تعالیٰ سُنٛد یژھُن اوس، افطار ٹایمس منٛز تہِ ہاوٕ بہٕ تِم لایِو مناظر انشاءاللہ۔ ییٚمہِ ساتہٕ افطار ٹایمس کھٮ۪ن چٮ۪ن، سُہ تہِ ہاوٕ بہٕ انشاءاللہ۔ سحرِ ہٕنٛدِ وقتہٕ تہِ ہاوٕ بہٕ انشاءاللہ الرحمن۔ مےٚ پیٚیہِ تن پننہِ گرِ پٮ۪ٹھ یور یُن، یِم چھِ مےٚ 11 کِلوٗمیٖٹر انشاءاللہ الرحمن۔ بہٕ یِمہٕ، بہٕ کرٕ گُزٲرِش مودبانہ سارنٕے ناظریٖنن، اکاؤنٹ نمبر چھُ دِتھ پٮ۪ٹھ کَنۍ انشاءاللہ کیپچرس منٛز، فون نمبر چھُ دِتھ۔ تہٕ یہِ چھُنہٕ ضروٗری کینٛہہ یا یہِ پونٛسہٕ، اگر کانٛہہ توٚملہٕ کوینٹل انہِ، اگر کانٛہہ سیُن انہِ، اگر کانٛہہ ماز انہِ، ییٚمِس یہِ، اگر کانٛہہ تیٖل انہِ، اگر کانٛہہ مرژٕوانٛگن پانہٕ، ییٚمِس یہِ چاے انہِ، ییٚمِس یہِ حُب آسہِ، ییٚمِس یہِ لول آسہِ، اور یتھ یِن، اللہ تعالیٰ کٔرِنو تۄہہِ تہِ کامیٲبی، تُہۍ کٔرِو یہِ کامیاب، تۄہہِ تہِ کٔرِو کامیاب، اور دِیِو اجازت۔ السلام علیکم ورحمۃ اللہ۔